گناہ مٹا دیے جائیں گے اور اس کے درجے بلند کر دیے جائیں گے۔ یُس ماہِ شوال المکرمٕکۍ یِم شےٚ روزٕ دَرِ۔ بلکہ بیٚیِس أکِس حدیثس منٛز فرمو حضرت رسول کائنات صلی اللہ علیہ وعلی آلہ وصحبہ وسلم، الترغیب والترہیب چھِ اکھ کتاب، أتھۍ منٛز کوٹ کران، فرماوان صاحب کتاب، نبی پاک علیہ الصلوۃ والسلامن فرمو، من صام رمضان ثم أتبعه ستا من شوال خرج من ذنوبه كيوم ولدته أمه۔ فرمو نبی پاک علیہ الصلوۃ والسلامن، ییٚمۍ ماہِ شوال پتہٕ، ماہِ رمضان المبارک پتہٕ ماہِ شوالٕکۍ شےٚ روزٕ دٔرۍ، سُہ ہسا چھُ سپدان پاک کران تٔمِس پروردگار ساتہٕ پننہِ ماجہِ چھُ زامُت۔ یعنی ییٚلہِ بچہِ چھُ زٮ۪وان چھُ پٮ۪وان، یہِ چھُ گۄناہو نِش پاک آسان۔ أمِس چھُنہٕ اَمہِ ساتہٕ گۄناہ لور آسان کینٛہہ۔ یُس ماہِ شوالٕکۍ شےٚ روزٕ دَرِ، فرمووُکھ، یہِ ہسا چھُ تیُتھُے آسان، زن تہِ چھُ اَمی ساتہٕ پننہِ ماجہِ زامُت آسان۔ تہٕ بہرحال، ماہِ شوال مکرمٕکۍ یِم روزٕ، یِم ایام، تہٕ یِم چھِ بابرکت۔ اور بیاکھ اکھ نبی پاک علیہ السلامو کوٚر بیان، اگر ماہِ رمضانس منٛز کُنہِ قٕسمٕچ کمی پیشی آسہِ گٔمٕژ روزن منٛز، وۄتھنس منٛز، بیہنس منٛز، کلامن منٛز، اورٕ یورٕ، اور ییٚلہِ یِم ماہِ شوالٕکۍ روزٕ چھِ دَران، تِم کمی، تِم پیشی، تِم خطا چھُ پروردگار أمِس یِمو شیٚیو روزو سۭتۍ معاف کران۔ یہِ چھُ اکھ بوٚڑ ایڈوانٹیج اکھ، بوٚڑ اکھ فٲیدٕ اکھ۔ بہرحال، اتھ چھُ اجر امی آیہِ کہِ عیٖد مۄکلِتھٕے یِم پتہٕ شےٚ دۄہ یِن، امی پتہٕ گژھِ انسان روزدر روزُن۔ عیٖذ دۄہ روزٕ تھاونہِ چھِ حرام، امہِ دۄہ ہٮ۪کو نہٕ روزٕ دٔرِتھ کینٛہہ، البتہ امہِ پتہٕ۔ تہٕ بہرحال، اللہ تعالیٰ سُنٛد نیک ولی سفیان ثوری رحمۃ اللہ تعالیٰ علیہ چھُ روایت کران، دپان، بہٕ ہسا درٛاس ترٛٮ۪ن ؤرین مسلسل مکہ مکرمٕچ حٲضری کرنہِ، یعنی خانہ کعبُک طواف کرنہِ۔ اور مجھے سلام کہہ کر واپس چلا جاتا، جس کی وجہ سے میرے دل میں اس کی الفت پیدا ہو گئی۔ بہٕ ہسا اوسُس امہِ پتہٕ بیت اللہ شریفس منٛز خانہ کعبس طواف کٔرِتھ، پتہٕ اوسُس واپس نیران، پتہٕ ٲس مےٚ امِچ بے چینی بیٚیہِ آسان، بے قرٲری بیٚیہِ آسان، بے سکوٗنی بیٚیہِ آسان کہِ بہٕ کر واتہٕ۔ اور اسی میرے ساتھ محبت ہو گئی۔ وہ ایک دن بیمار ہوا، اس نے مجھے بلایا اور کہا، جب میں مر جاؤں تو مجھے اپنے ہاتھوں سے غسل و کفن دینا۔ دپان، اتہِ سا اوس شخصا اکھ، دپان، أمِس سۭتۍ گوٚو مےٚ محبت، واریاہ الفت، واریاہ اٹیچمنٹ گٔے مےٚ أمِس شخصس سۭتۍ، أمۍ بُلووُس بہٕ۔ حضرت سفیان ثوری رحمۃ اللہ علیہ فرمان، أمۍ ہسا بُلووُس بہٕ۔ أمۍ دوٚپ مےٚ، اے سفیان ثوری رحمۃ اللہ علیہ، ییٚلہِ بہٕ مَرٕ، ییٚلہِ بہٕ انتقال کرٕ، مےٚ ہسا دیٖزِ غسل پانے۔ مےٚ دیٖزِ۔ اور مےٚ ؤلۍ زِ کفن پانے۔ اور امہِ پتہٕ پٔرزِم نمازِ جنازہ، امہِ پتہٕ ترٲوزِم قبرِ اندر۔ غسل، کفن دینا اور میرے اوپر نماز جنازہ پڑھ کر مجھے دفن کر دینا، لیکن میری قبر کی پہلی رات میں مجھے تنہا نہ چھوڑنا۔ دوٚپنَس، اے سفیان ثوری رحمۃ اللہ تعالیٰ علیہ، ییٚلہِ مےٚ ژٕ دفن کر میانہِ قبرِ پٮ۪ٹھ، مےٚ روٗزِ أتھۍ قبرِ پٮ۪ٹھ کھڑا۔ تنہا ترٲوزٮ۪م نہٕ کینٛہہ اتھ قبرِ منٛز، أتی روٗزِ۔ دوٚپنس، کیازِ؟ دوٚپنس، امہِ غرضہٕ، ییٚلہِ مےٚ سوال کرن نکیر و منکر، تو اس وقت مجھے توحید کی تلقین کرنا۔ اے سفیان ثوری رحمۃ اللہ علیہ، ییٚلہِ مےٚ سوال کرن نکیر و منکر، من ربک، ژٕ کٔرۍزٮ۪م قبرِ پٮ۪ٹھ تلقین تمہِ توحیدٕچ۔ کیٛازِ ژٕ چھُکھ خۄداے سُنٛد ٹوٹھ، ژٕ چھُکھ خۄداے سُنٛد ولی، ژٕ چھُکھ خۄداے سُنٛد برگزیدٕ۔ أمۍ ووٚن، اَدٕ کیٛاہ حظ ٹھیٖک چھُ۔ سفیان ثوری رحمۃ اللہ علیہ ووٚتھُس، اَدٕ کیٛاہ حظ ٹھیٖک چھُ۔ فرماوان، اَمہِ پتہٕ ووٚتھُس واپس۔ دوٚپنس، ییٚلہِ مےٚ اَتٮ۪تھ یہِ تلقین کرکھ، میں نے اس کی حامی بھر لی۔ حضرت سفیان ثوری رحمۃ اللہ علیہ دپان، مےٚ ہسا کوٚر تی۔ یہِ مےٚ أمۍ فرمو، مےٚ کوٚر تی۔ پتہٕ کیٛاہ فرماوان؟ دپان، یُتُے یوت نہٕ کینٛہہ، اور جب وہ فوت ہو گیا، میں نے اس کی تصحیح کے مطابق عمل کیا، یۄس مےٚ تٔمۍ نصیحت کٔر، تٔتھۍ مطابق کٔر مےٚ عمل۔ أمۍ کیٛاہ ووٚننس؟ مےٚ کٔرۍزِ غسل، مےٚ ؤلۍزِ کفن، مےٚ روٗزِ مقبرس پٮ۪ٹھ، قبرِ پٮ۪ٹھ۔ سفیان ثوری رحمۃ اللہ علیہ فرماوان، مےٚ ہسا کوٚر تی، یہِ مےٚ أمۍ ووٚن۔ دپان، ییٚلہِ بہٕ اتھ قبرِ پٮ۪ٹھ أمِس روٗدُس، ییٚلہِ مےٚ یہِ دفن کوٚر، ییٚلہِ مےٚ أمِس کفن ووٚن، نمازِ جنازہ تہِ پوٚر، اَمہِ پتہٕ ییٚلہِ بہٕ قبرِ پٮ۪ٹھ روٗدُس، بہٕ ہسا گوٚوُس أتھۍ قبرِ پٮ۪ٹھ۔ بہٕ چھُس گۄڈٕنِچ رٲژ أتھۍ منٛز، دوٚپُن، بہٕ چھُس نِندرِ تہٕ بیدٲری درمیان۔ سفیان ثوری رحمۃ اللہ علیہ فرماوان، بہٕ ہسا چھُس نِندرِ تہِ بیدٲری، چھَنا مٔنٛزۍ بعض اوقات نِندٕر تہِ آسان تہٕ مگر ہُشار تہِ آسان، چھُنا؟ دوٚپُن، مےٚ ہسا گٔے یِہوٚے داری۔ سفیان ثوری رحمۃ اللہ تعالیٰ علیہ فرماوان، ییٚلہِ مےٚ گٔے غنوٗدگی گٔے، اَتہِ سا گوٚو اکھ شخص، اکھ فرشتہٕ آو زن، یِہوٚے چھُ مےٚ غیبی آلو دِوان۔ اے سفیان ثوری رحمۃ اللہ تعالیٰ علیہ، ییٚلہِ ژےٚ وصیت کرنے میانہِ قبرِ پٮ۪ٹھ روزِ، ییٚلہِ مےٚ نکیر و منکر کیٛاہ کرن، سوال کرن توحیدُک، تمہِ ساتن کٔرزٮ۪م تلقین۔ اے سفیان ثوری، جا تو اپنا کام کر لے، اس کو کسی کی ضرورت نہیں ہے۔ أمِس شخصس چھنہٕ کٲنٛسہِ ہٕنٛز ضروٗرت۔ دپان سفیان ثوری رحمۃ اللہ تعالیٰ علیہ، مےٚ گٔے حیرٲنی، مےٚ دوٚپ، مولا، کیٛازِ چھَس نہٕ ضروٗرت؟ وجہ کیٛاہ، دلیل کیٛاہ؟ مےٚ وصیت کٔر، اور ووت واپس یہِ فرشتہٕ، یہِ شخص، یہِ ملک، یہِ کُس اوس أمِس غیبی آلو کران؟ دوٚپنس، چھے پَے کیٛازِ چھَس نہٕ ضروٗرت؟ کیٛازِ چھَس نہٕ ضروٗرت؟ دوٚپنس، ییٚلہِ ماہِ رمضان اوس نیران، کیٛاہ اوس؟ ماہِ رمضان المبارک اوس نیران۔ اَمہِ پتہٕ اوس یہِ شخص عیٖد کٔرِتھ ماہِ رمضان پتہٕ مسلسل شٮ۪ن روزن ہُنٛد اہتمام کران۔ یِمو روزو سۭتۍ گٔے أمۍ سٕنٛدِ سوال تہِ آسان، قبرِ ہٕنٛز تنگی تہِ دوٗر، قبرِ ہٕنٛز سختی تہِ دوٗر۔ وجہ بنییس ماہِ شوالٕکۍ شےٚ روز۔ سفیان ثوری رحمۃ اللہ علیہ دپان، مےٚ ہسا دوٚپ، یہِ ما چھُ شیطٲنی خواب؟ مےٚ دوٚپ، یہِ ما چھُ؟ دوٚپُن، أتھۍ رٲژ منٛز وُچھ مےٚ یِہوٚے خواب ترٛیٚیہِ لٹہِ۔ ییٚلہِ مےٚ ترٛیٚیہِ لٹہِ یِہوٚے خواب وُچھ، مےٚ دِژ اورٕ کرٛٮ۪کھ، مےٚ دوٚپمَس، مولا، نہ، نہ، یہِ چھُنہٕ شیطٲنی خواب، بلکہِ یہِ چھُ رحمٲنی خواب۔ سفیان ثوری رحمۃ اللہ علیہ فرماوان، مےٚ ہسا تُل پنٕنۍ اتھٕ تھوٚد، مےٚ کوٚر دعا، اللہم وفقنی لصیام رمضان۔ اے میانہِ خدایہِ، مےٚ دیٖزِ ماہِ رمضان چُھ روزٕ درنُک توفیق۔ بیٚیہِ کیٛاہ؟ واتباعہ ستا من شوال فوقنا۔ بیٚیہِ دیٖزٮ۪م تِم شےٚ روزٕ درنُک توفیق، یِم ماہِ رمضان پتہٕ ماہِ شوالس منٛز چھِ یِوان۔ دپان، مےٚ تہِ لوگ اتہِ پٮ۪ٹھ یِہوٚے دعا منٛگُن ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ اس لیے وقت کیو میانیو عزیزو، اوے ٲسۍ بزرگانِ دین فرائضن سۭتۍ سۭتۍ زیادٕ نوافلن ہٕنٛز کثرت کران۔ کیازِ اللہ تبارک و تعالیٰ فرماوان، بہٕ چھُس پننٮ۪ن بندن گژھان قریب، بہٕ چھُس پننٮ۪ن بندن گژھان نزدیٖک۔ اے میانہِ ربا، کمہِ سۭتۍ؟ دوٚپُن، گۄڈٕ فرٲیضو سۭتۍ، پتہٕ وٲجباتو سۭتۍ، پتہٕ سنتو سۭتۍ تہٕ نوافلو سۭتۍ۔ اے میانیو جوانو، یِم بُزرگ چھِ زیادٕ اہتمام پتہٕ فرٲیضو پتہٕ کمن کران؟ نوافل۔ یِم چھِ کثرت سان نوافل ادا، فرض چھِنہٕ ترٛاوان، مگر نفلن ہٕنٛز چھِ کیٛاہ کران؟ کثرت۔ یِم چھِ نوافل تہِ ترٛاوان۔ اوے ٲسۍ بُزرگانِ دیٖن ہفتس منٛز اکہِ دۄہ، دۄن دۄہن روزدر روزان۔ کیٛازِ؟ امہِ سۭتۍ اوس تقویٰ، پرہیزگٲری یِمن حٲصِل گژھان۔ اے وقت کیو میانیو عزیز ساتھیو، ماہِ شوال المکرم یُس زن وٕنکٮ۪ن چھُ چلان، یہِ چھُ عظمت وول رٮ۪تھ، برکت وول رٮ۪تھ، شانہٕ وول رٮ۪تھ۔ امہِ پتہٕ چھُ حجاجِ کرامن ہٕنٛز کثرت کوکُن؟ مکہ معظمس کُن۔ امہِ پتہٕ یی نا ماہِ ذی قعدہ، پتہٕ گوٚو ماہِ ذی الحجہ۔ تہٕ وۄنۍ نیرن حجاجِ کرام، یِمن ٹکٹ درٛاے، یِمن بُلاوا درٛاو، تِم نیرن وۄنۍ، تِم آسن تیٲری کران وۄنۍ نیرنٕچ۔ اللہ تعالیٰ کٔرِن تِمن قبوٗل سُہ سفرِ محموٗد۔ پروردگار واتنٲیِن یتھ جماعتس تہِ انشاءاللہ۔ رب کائنات کٔرِن یتھ جماعتس تہِ نارس گُلزار۔ اسہِ تہِ بُلٲوِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حجرۂ خاصس برم ژھرٲوِو، منت تھٲوِو۔ حجرۂ خاصس برم ژھرٲوِو، منت تھٲوِو۔ تنہِ نازنیٖن زمزم چٲوِو، تنہِ نازنیٖن زمزم چٲوِو، منت تھٲوِو، اگر منت تھٲوِو، منت تھٲوِو۔ تو میانیو عزیز ساتھیو، ماہِ شوال المکرم تہِ چھُ عظمت وول رٮ۪تھ۔ البتہ آیت مبارکہ کٔر مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت سورۃ الحجراتٕچ۔ کمِچ؟ سورۃ الحجرات۔ أسۍ چھِ عبادت سٲری کران، چھِنا؟ أسۍ چھِ بندگی سٲری اللہ تعالیٰ سٕنٛز کران، نوافل تہِ پران، روزٕ تہِ دَران، حج تہِ کران، صدقہٕ تہِ کران، خیرات تہِ کران، مگر اکہِ پیٖنتہِ سۭتۍ چھِ راوراوان۔ اکہِ پیٖنتہِ سۭتۍ چھِ راوراوان۔ کمہِ سۭتۍ تہِ کرٕ بہٕ بیان۔ قرآن کریمن کوٚر بیان، یا ایھا الذین آمنوا۔